فرماوان عائشہ، سٲری پٔرِو رضی اللہ تعالیٰ، فرماوان، وۄنۍ چھَس بہٕ تہِ مسجد نبویَس لَرِ، میون حجرے مبارک تہِ۔ وۄنۍ چھِ یہِ منٛزٕ منٛزٕ یِوان مےٚ نِش تہِ۔ کٔمِس نِش؟ کٔمِس نِش؟ عائشہ رضی اللہ تعالیٰ عنہَس نِش۔ فرماوان، یُتھُے یہِ مےٚ نِش چھِ یِوان، فلما تجلس عندي مجلسا، ییٚلہِ یہِ مےٚ نِش چھِ یِوان، الا قالت، ییٚلہِ یہِ مےٚ نِش چھِ یِوان تہٕ مگر یہِ چھِ ہر وقتہٕ یِنہٕ وِزِ یہِ شعر پران۔ کُس شعر یُس بہٕ تۄہہِ نِش پرٕ؟ دپان، ويوم الوشاء من تعاجيب ربنا۔ ويوم الوشاء من تعاجيب ربنا، ألا إنه من بلدة الكفر أنجاني۔ ییٚلہِ یہِ مےٚ نِش چھِ یِوان، یہِ چھُ ضروٗری شعر پرُن۔ اکہِ دۄہ گوٚو مےٚ صبرُک پیمانہٕ لبریز، مےٚ ووٚن أمِس، ہے کوٗرِ، ہے ہمشیرا، ہے جگرا، ژٕ ییٚلہِ تہِ مےٚ نِش چھکھ یِوان، ژٕ چھکھ پران ويوم الوشاء من تعاجيب ربنا، ألا إنه من بلدة الكفر أنجاني۔ ژٕ کیٛازِ چھکھ یہِ شعر پران؟ ژےٚ کیٛاہ راز اتھ منٛز؟ دوٚپنس، یہِ چھُ رازٕے، بٕے وَنَے ژےٚ۔ دوٚپنس، بہٕ ٲسٕس أکِس أمیٖر قبیٖلس کنیز، نوکرٲنۍ۔ یِمن ٲس اکھ دُشیٖزا اکھ، انہرِش کوٗرا اکھ۔ بہٕ ٲسٕس أمِس خدمت کران۔ اکہِ دۄہ پیوٚو أمِس سرٛان کرُن۔ أمِس اوس ہار لٲگِتھ۔ أمۍ ییٚلہِ پلو کٔڑۍ، ہار تہِ کوٚرُن نٮ۪بر سرٛان کرنہٕ وِزِ۔ بہٕ چھَس أمِس خدمت کران۔ یُتھُے أمۍ سرٛان مۄکلو کٔرِتھ، یہِ لاگہِ ہے پلو، مگر ہار چھُ نوٚن۔ یہِ اوس قۭمتی ہار۔ یِمو دوٚپ، ہے، ژےٚ غریٖبہِ، ژےٚ کنیٖزِ تھووُتھ أمۍ سُنٛد ہار کھٔٹِتھ۔ مےٚ دوٚپُکھ، ہے، غریٖب چھَس بہٕ، مگر ژوٗر چھَس نہٕ۔ کٲشِر پٲٹھۍ چھِ وَنان، لُکہٕ موٚت گوٚو، لُکہٕ موٚت گوٚو اَنہِ گوٚٹ۔ بہٕ چھَس صفٲیی دِوان، مگر میون چھُنہٕ مانان۔ یِمن دوٚپ مےٚ، ہتہٕ سا یہِ چھُ مےٚ ڈیرٕ، ہتہٕ سا یہِ چھُ مےٚ بیگ، ہتہٕ سا یہِ چھُ مےٚ فلٲنۍ چیٖز، وٕچھِو تُہۍ۔ یِمو دوٚپ، نہ، وۄنۍ کرہوے ژےٚ تلٲشی۔ مےٚ دوٚپُکھ، کٔرِو تلٲشی۔ یِمو کٔر نہٕ مےٚ تلٲشی عام کینٛہہ، یِمو کٔر مےٚ پوشیدٕ مقامس تام تلٲشی۔ یِمو کٔرٕس بہٕ الف ننگا۔ بہٕ چھَس دَپان یِمن، ہے، ژوٗر چھَس نہٕ بہٕ، غریٖب چھَس بہٕ، مگر ژوٗر چھَس نہٕ۔ مگر یِمو نہٕ مونُے، یِمو مون نہٕ۔ مےٚ جوٗڑ پنُن رٲبطہٕ پننِس رۄبس کُن، اے میانہِ رۄبہٕ، پوٚز پٔزراو۔ ییٚلہِ انسان کوٗشش کرِ، وتھ چھُس کران سہل تہٕ آسان ذاتِ پاکہِ حضرتِ اللہ۔ أسۍ کرا کوٗشش، کوٗشش کرا؟ أسۍ چھا اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر اتھٕ تھوٚد تُلنہٕ خٲطرٕ؟ أسۍ چھا رۄب سٕنٛزِ بارگاہہِ اندر منٛگنہٕ خٲطرٕ؟ أسۍ چھا رۄب سٕنٛزِ بارگاہہِ اندر ذِکر کرنہٕ خٲطرٕ تیار؟ أسۍ چھا رب العالمین سٕنٛدِس دربارس اندر سر بسجود سپدنہٕ خٲطرٕ تیار؟ دپان، مےٚ جوٗڑ رٲبطہٕ، مےٚ دوٚپمس، اے پدر نٔنراون والہِ، اے پدر گاشراون والہِ، مےٚ کٔرزِ ییٚمہِ تہمت نِش آزاد۔ دپان، بہٕ چھَس وٕنہِ پروردگار زارٕ پارے کران۔ اما ہیٚرِ کِنۍ آو جانورا، گٲنٛٹھ ہِش جانور، ییٚمی جانورن ترٛوو یہِ ہار منٛز مجموعس اندر۔ یہِ ہار یُس روومُت اوس جانورس، سوٗز رۄبن گٲنٛٹہِ ہیوٗ۔ یِہوٚے گٲنٛٹہِ ہیوٗ جانور گوٚو ترٛاوان پننہِ توتہِ منٛز یہِ ہار بٔری مجلس۔ مےٚ دوٚپمکھ، دِیِو نظر۔ مےٚ وَنیٛاو، بہٕ چھَس غریٖب، مگر چھَس نہٕ ژوٗر۔ مگر تۄہہِ مونوٕ نہٕ میون۔ وۄنۍ ییٚلہِ تُہۍ یہِ چھِو وَنان، وۄنۍ کَرٕ نہٕ بہٕ تُہٕنٛز نوکرٲزی کینٛہہ، وۄنۍ گژھٕ بہٕ سیٖدھا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕنیُک تام بہٕ مانان ٲس یا نہ ٲس مانان، مگر آز کَرٕ بہٕ اعلان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ یہِ ٲس یہِ شعر پران، اوے دپان ٲس، ویوم الوشاء من تعجیب ربنا۔ ہارُک دۄہ رب العالمین سٕنٛدٮ۪ن عجایباتن اندر ہارٕے بنیو بظٲہر سبب۔ الا انہ من بلدۃ الکفر انجانی۔ یۄہے واقعہ بنیو ظٲہری سبب۔ مےٚ دیُت کفرچو انہِ گٹیو نِش ربن نجات۔ بہٕ لٔجِس نپ نپ کرنہِ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ لا يدخل الجنة الا مؤمن۔ اوٚتتھ تام ٲسٕس نہٕ بہٕ پنُن پان لبان ہدایتس منٛز۔ وۄنۍ دیُت مےٚ ربن ہدایت۔ ییٚلہِ مےٚ ہدایت دیُت ربن، وۄنۍ چھِ مےٚ وۄمید، وۄنۍ کرِ مےٚ جنتس دٲخل ذاتِ پاکہِ حضرت اللہ۔ ربن چھِ أسۍ گٲرمٕتۍ۔ تُہۍ تھٲیزیو غور یہِ مےٚ وَنُن چھُ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚرنو اعلان بلال، سٲری پٔرِو رضی اللہ تعالیٰ، یا بلال قم فأذن، اے بلال کھڑا گژھ، اعلان کر، لا يدخل الجنة الا مؤمن۔ کٕہٕنۍ گژھِ نہٕ جنتس دٲخل ییٚمِس نہٕ ایمانُک توفیق تہٕ اسلامُک توفیق دی ذاتِ پاکہِ حضرت اللہ۔ یا ابن الخطاب، اے خطاب سٕنٛدِ گوٚبرا، سُہ کُس گوٚو؟ فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ اذهب فنادى في الناس، اذهب جا، اذهب جا فنادى في الناس، لُکن منٛز کر اعلان، انہ، کٕہٕنۍ تہِ گژھِ نہٕ تۄہہِ منٛز، لا يدخل الجنة، جنتس دٲخل، الا المؤمنون، جنتس گژھِ وٕ دٲخل ییٚمِس ایمان اننُک توفیق دیُتوٕ ذاتِ پاکہِ حضرت اللہ۔ ربن چھِ أسۍ گٲرمٕتۍ۔ وۄنۍ چھُس بہٕ تمہیٖد تۄہہِ کران۔ ربن چھِ أسۍ گٲرمٕتۍ۔ اَسہِ دیُت ربن ایمان۔ 14ہِم پارٕ چھُ۔ ربما يود الذين كفروا لو كانوا مسلمين۔ ربما يود الذين كفروا لو كانوا مسلمين۔ واریاہ موقعہٕ چھِ یِوان غٲرن، ییٚلہِ تِم پننہِ چانٹہِ چھِ کڑان طمع، دپان چھِ، کاش أسۍ تہِ آسہٕ ہاو بنیمٕتۍ مسلمان۔ علماء کران بیان، ییٚلہِ یِمن موتُک وقت چھُ واتان، یُس ایمان نِش چھُ محروم، ربما يود الذين كفروا لو كانوا مسلمين۔ 14ہمِس پارٕ کِس شروعس منٛز ربن کوٚرمُت بیان، یِم حض چھِ اکثر موقعن پٮ۪ٹھ یہِ طمع کران، کاش اسہِ تہِ آسہِ ہے سینہٕ مُژرومُت ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ یِمن زُو چھُ کڑُن، ییٚلہِ یِم قبرِ منٛز یا زالنہٕ چھِ یِوان، أڑۍ چھِ قبرِ منٛز تہِ دفن کرنہٕ۔ ییٚلہِ پگاہ یِمن حساب کتاب لگہِ، ییٚلہِ پگاہ یِم میدانِ محشرس منٛز جمع یِن کرنہٕ، یِم کیٛاہ ونن؟ يود الذين كفروا لو كانوا مسلمين۔ یِم کرن تتہِ یہِ آرزو تہٕ طمع، کاش اسہِ تہِ آسہِ ہے سینہٕ کھولمُت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر ییٚمِس یہِ سینہٕ کھوٗل رۄبن، وۄنۍ چھَنہ أمِس ذِمہٕ دٲری؟ یی چھِنہٕ۔ وۄنۍ کۄس ذِمہٕ دٲری چھِ؟ ابو ہریرہ ہس اوس شاگرد۔ تٔمِس اوس ناو وہب بن منبہ۔ وہب بن منبہ، منبہ تہِ چھِ أڑۍ پران، مگر صحیح پروناونسیشن چھِ وہب بن منبہ۔ یہِ اوس شاگرد کٔمِس؟ ابو ہریرہ۔ أمِس ووٚن شخصن یِتھ پٲٹھۍ أسۍ چھِ وَنان۔ پتہٕ حض سٲری آزاد۔ کلمہٕ چھُ پوٚرمُت۔ اگر أسۍ کمزورٕے چھِ، مگر کلمہٕ چھُ۔ سٲنۍ پٲٹھۍ اوسمُت سٲیلہ، أمۍ تہِ ووٚن أمِس، "أليس لا إله إلا الله مفتاح الجنة؟" اَسہِ چھُ ایمان اوٚنمُت، کلمہٕ پوٚرمُت، لا الہ الا اللہ پوٚرمُت۔ "أليس لا إله إلا الله مفتاح الجنة؟" کیٛاہ لا الہ الا اللہ پرُن چھُنہ جنتٕچ کُنٛز؟ قال بلى۔ قال بلى۔ جنتٕچ کُنٛز چھِ کۄس؟ لا الہ الا اللہ۔ ولكن ليس مفتاح إلا له أسنان۔ مگر ایمان انن والہِ، کلمہٕ پرن والہِ، اسلام قبول کرن والہِ، ولكن ليس مفتاح إلا له أسنان۔ دنیاہس منٛز چھنہٕ کٕہٕنۍ کُنٛز یتھ نہٕ کھمب چھِ، یتھ نہٕ دند چھِ۔ ژٕ دِ نظر، ژےٚ یۄس کُنٛز چھے، اتھ چھا کھمب، اتھ چھا دند؟ اتھ چھا دند؟ فإن جئت بمفتاح له أسنان فتح لك۔ ژٕ دِ نظر، اگر ژےٚ سُہ کلمہٕ چھُے سۭتۍ یتھ دند تہِ سۭتۍ، یاد تھاو، اگر ژےٚ سۄ کُنٛز سۭتۍ یتھ دند سۭتۍ، فتح لك، تیٚلہِ ہیٚککھ ژٕ جنتُک قُلُف کھوٗلِتھ۔ وإلا لا يفتح لك۔ وۄنۍ اگر نہٕ سۄ کُنٛز چھے سۭتۍ، صرف چھُ تھوٚمُت ژھٔڑی آرزوٗ۔ قرآن مجید چھُ سورہ نساء منٛز کران بیان۔ ليس بأمانيكم ولا أماني أهل الكتاب۔ ہے کتر ٹینکہِ مسلمان، چانٮ۪ن ژھڑی آرزوہن پٮ۪ٹھ چھنہٕ کامیٲبی۔ ہے ویٖر کہِ مسلمان، چانٮ۪ن ژھڑٮ۪ن آرزوہن پٮ۪ٹھ چھنہٕ کامیٲبی۔ کامیٲبی گژھِ نہٕ۔ بہٕ چھُس وۄنۍ مسلمان ناوُک، پتہٕ بہٕ شراب چٮ۪وان، زار گِنٛدان، بد اخلٲقی کران، بے شرمی کران، پتہٕ بہٕ رٮ۪تۍ مسجد منٛز یِوان۔ أمِس آسہِ شیخ زہرن، مےٚ پوٚر لا الہ الا اللہ، پتہٕ یہِ کرٕ تہٕ تہِ۔ ولكن ليس له مفتاح إلا له أسنان۔ تلہ اکھ گرا دِیِن ہٲیِتھ، ییٚتہِ وۄتھِن کانٛہہ تھوٚد یتھ مجلس منٛز، میانٮ۪ن محترم سامعیٖنن منٛز، مقتدر سامعیٖنن منٛز، یُس دپہِ سٲنِس گرس منٛز چھنہٕ پریشٲنی۔ کانٛہہ گرا وۄتھِن تھوٚد، کانٛہہ نفرا وۄتھِن۔ ہیٚکیٛاہ وۄتھِتھ؟ یہِ کمہِ سۭتۍ گژھِ دوٗر؟ أسۍ کمہِ سۭتۍ گژھو رۄب سٕنٛدِس رحمتس وۄمیدوار؟ کمہِ سۭتۍ؟ رۄب فرماوان، امہِ خٲطرٕ اوس ضروٗرت، من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة۔ اگر ژےٚ مزٕدار زندگی، اگر ژےٚ امنہٕ واجِنۍ زندگی، اگر ژےٚ خوشی ہٕنٛز زندگی، اگر ژےٚ قرارٕچ زندگی، اگر ژےٚ مٹھاس واجِنۍ زندگی، اگر ژےٚ رٕژ رٕژ زندگی، اگر ژےٚ خیر و بلٲیی ہٕنٛز ضروٗرت چھے مطلوب، تیٚلہِ کیٛاہ چھُ کرُن؟ گۄڈٕ چھُ ایٖمانس سۭتۍ رشتہٕ جوڑُن۔ گٔژھِو پرٛژھتو یورٕ گٔژھِتھ، بلا لحاظ مسلک۔ لڑایہِ بغٲر، جھگڑٕ بغٲر۔ ییٚمہِ مسجد ہُنٛد پیغام چھُ یِہوٚے۔ گٔژھِو پرٛژھِو یورٕ گٔژھِتھ پننِس عیالس۔ دٔپِوس، مولوی صٲبن ووٚن، طالبہِ علمن ووٚن، شاگردن ووٚن، ایمان تہٕ عملِ صالحس منٛز چھِ گرن ہُنٛد سکوٗن، گرن ہُنٛد قرار، گرن ہُنٛد امن، گرن ہٕنٛز شانتی۔ وَن سا گوٚبُر میون، ژٕ کرنووُکھ مےٚ بی ٹیک، ایم ٹیک۔ وَن سا گوٚبُر میون، ژٕ کرنووُکھ مےٚ graduation, M A, M کام، بی کام۔ وَن سا گوٚبُر میون، ما معنى الایمان؟ وَن سا گوٚبُر میون، ایمان کیٛاہ گوٚو؟ وَن سا گوٚبُر میون، لُغوی طور کیٛاہ گوٚو ایمان؟ وَن سا گوٚبُر میون، اصطلاحی طور کیٛاہ گوٚو ایمان؟ لڑایہِ بغٲر۔ أسۍ چھِ أکِس اکھ کران بلیم، یِمو کوٚر غلط، ہُمو کوٚر غلط، ہُمو کوٚر غلط، ہُمو کوٚر غلط۔ مہ کٔرِو بلیم تُہۍ أکِس اکھ۔ مہ کٔرِو کلیم تُہۍ أکِس اکھ، مہ کٔرِو أکِس اکھ کرٹِسزم، مہ کٔرِو تنقید، تنقیص، تحقیر، تذلیل، مہ کٔرِو أکِس اکھ پٮ۪ٹھ حملہٕ۔ مسجد چھنہٕ امہِ خٲطرٕ کینٛہہ، جمعہ چھُنہٕ امہِ خٲطرٕ کینٛہہ، اجتماع چھُنہٕ امہِ خٲطرٕ کینٛہہ۔ نہ چھِ أسۍ امہِ قٲیِل۔ أسۍ چھِنہٕ مسجد بناوان کتر ٹینگس منٛز۔ أسۍ کرو حنفی برادری دل آزردگی، قطعاً نہٕ واللہ۔ سانٮ۪ن مسجد بناونہٕ کٮ۪ن مقاصدن منٛز چھُنہٕ کُنہِ کوٗنس منٛز تہِ یہِ مقصد أسۍ کرو کٲنٛسہِ بیٚیہِ سکول آف تھاٹ کِس مسلمانس عزتس ٹھیس واتناونٕچ مذموم تہٕ ناکام کوٗشش۔ نہ۔ کُنہِ صورتس۔ تیٚلہِ أسۍ ہٮ۪مو سام، مسجد چھِ اَمے خٲطرٕ، اجتماع چھُ اَمے خٲطرٕ۔ أسۍ کرو احتساب۔ اَسہِ کیٛازِ روو بستین سکوٗن تہٕ قرار؟ اَسہِ کیٛازِ روو گرن سکوٗن تہٕ قرار؟ اَسہِ کیٛازِ روو انفرادی حیثیت، اجتماعی حیثیت؟ اکھ ہسا چھُ ایمانٕچ کمی، بیٚیہِ ہسا چھِ اعمال صالحاتن ہٕنٛز کمی۔ پرٛژھتو پننِس گرٕ بٲژس، تتہِ آو وننہٕ، من عمل صالحا، ییٚمۍ عملِ صالح کٔر۔ صالح عمل کۄس گٔے؟ صالح عمل چھنہٕ سۄ یتھ سماج ونہِ صالح عمل۔ صالح عمل چھنہٕ سۄ یتھ بہٕ ونہٕ صالح عمل۔ صالح عمل چھنہٕ سۄ یتھ چون مفتی صٲب ونہِ صالح عمل۔ رٕژ عمل چھنہٕ سۄ یتھ میون مولوی صٲب ونہِ رٕژ عمل۔ شخص چھُ نماز پران۔ کیٛاہ پران؟ توحید تہٕ رسالتُک اقرار کرنہٕ پتہٕ گۄڈٕنیُک فرض کیٛاہ چھُ؟ کیٛاہ چھُ؟ نماز۔ شخص چھُ نماز پران۔ ابو ہریرہ چھُ راوی۔ ان الرجل لیصلی 60 سنة فلا تقبل له صلاة۔ یِمو عربی پوٚرمُت آسہِ تِمن توٚر فکرِ۔ اتہِ چھُ تنوین۔ تنوین چھُ دلالت کران عمومس پٮ۪ٹھ۔ عموم گوٚو 60 ؤرین ہٕنٛزِ نمازِ منٛز چھُس نہٕ اکھ وقت تہِ قبول کوٚرمُت پروردگار۔ کٔژن ؤرین چھن پوٚرمُت؟ اسہِ بنٲو راتھ مسجد ییٚتہِ۔ امیر کبیر، سٲری پٔرِو رحمت اللہ۔ امیر کبیرس ؤلِن پننِس رحمتس منٛز پروردگار، یُس ترٛیٚیہِ لٹہِ یور یِتھ چانہِ تہٕ میانہِ یونہِ گوٚو نٮ۪بر کڑان تہٕ 2.5 کوینٹل یونہِ گوٚو زالان۔ ییٚمۍ ترٛیٚیہِ لٹہِ کٔشیٖرِ تھوو احسان، ییٚمۍ سفرٕچ صعوبت کٔر برداشت، ییٚمۍ سفرٕکۍ مسائل کٔرۍ برداشت، ییٚمۍ ییٚتہِ ایمانس سۭتۍ سۭتۍ انڈسٹریل ریولوشن اوٚن، صنعتی انقلاب، ییٚمۍ 700 سادات أنۍ پانس سۭتۍ، یِمو ییٚتہِ کشمیر آرٹس دیُت، یُس آز زوال پذیر۔ أمۍ دیُت ایمانٕچ تہٕ اعمال صالحاتن ہٕنٛز دعوت۔ أمۍ پٔر 60 ؤرین نماز شخصن۔ لم تقبل له صلاة، اکھ وقت تہِ کوٚرُس نہٕ قبول ذاتِ پاکہِ حضرت اللہ۔ مےٚ کُن تھٲیزیو توجہ، یہِ چھُ ایمانُک مسلہٕ۔ وۄنۍ پرٛژھُکھ رسول اللہ صلی اللہ علیہ وسلم، وجہ کیٛاہ حض 60 ؤرین ہٕنٛز نمازٕے چھَنہٕ قبول؟ فرمان، لعلہ یتم الرکوع ولا یتم السجود، ویتم السجود ولا یتم الرکوع۔ أمۍ پٔر 60 ؤرین نماز، بعضے اوس کران سجدٕ برابر، رکوع نامکمل، بعضے اوس کران رکوع نامکمل، سجدٕ برابر۔ أمۍ ہیٚچھ نہٕ 60 ؤرین اندر تکبیرِ تحریمہ کِتھ پٲٹھۍ چھُ کرُن، گُلۍ زٕ کِتھ پٲٹھۍ چھِ گنٛڈٕنۍ، نظر کُکُن چھِ تھاوٕنۍ، اما شروع کِتھ پٲٹھۍ چھِ نماز کرٕنۍ، اما تعوذ کر چھُ پرُن، تسمیہ کر چھُ پرُن، سورہ فاتحہ کِتھ پٲٹھۍ چھُ پرُن، ضمِ سوٗرٕ کِتھ پٲٹھۍ چھُ پرُن، رکوع کِتھ پٲٹھۍ چھُ کرُن، سجدٕ کِتھ پٲٹھۍ چھُ کرُن۔ أمۍ بنوو مسجد۔ مگر مسجد منٛز اوس نہٕ نہ غسل ہیٚچھناونہٕ یِوان، نہ اوس مسجد اندر طہارت ہیٚچھناونہٕ یِوان، نہ اوس مسجد اندر ژےٚ تہٕ مےٚ یِوان دِنہٕ آداب، نہ ٲس مسجد اندر ژےٚ تہٕ مےٚ یِوان تعلیٖم دِنہٕ، از ہیٚچھناوہوتھ ارکانِ نماز، شرائطِ نماز، سننِ نماز، واجباتِ نماز۔ نماز چھِ توٚتتھ تام نامُکمل یوٚت تام نہٕ گۄڈٕنیتھ علم یی حٲصِل کرنہٕ۔ مسجد ہُنٛد مقصد چھُ توٚت تام نامُکمل۔ مبارک کتر ٹنگ کٮ۪ن مسلمانن، یِمو شارٹ پیریڈس اندر یہِ تعمیٖر کوٚر مُکمل۔ تُہنٛدِس اتھ جذبہ ایثارس کٔرِن پننہِ دربارُک قبوٗل پروردگار۔ رب العالمین کٔرنیو یتھ بدل جنت الفردوسس اندر جاے۔ یہِ عمل کٔرنیو پننہِ دربارُک قبوٗل رب کائنات۔ مگر یوٚت تام نہٕ ییٚتہِ صُبحن تہٕ شامن درس آسہِ، یوٚت تام نہٕ تُہۍ پانٛژھ وقت پننہِ مسجد منٛز ادا کٔرِو، یوٚت تام نہٕ تُہۍ ہیٚچھِو بانگ کِتھ پٲٹھۍ چھِ پرٕنۍ، یوٚت تام نہٕ تُہۍ ہیٚچھِو اقامت کِتھ پٲٹھۍ چھِ دِنۍ، توٚت تام چھُ مسجد ہُنٛد مقصد نامُکمل۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، تتہِ چھُ ہٲیِتھ، اذا كان العمل خاليا عن الرياء ومقيد بالسنة۔ عمل چھُ بنان تیٚلہِ عملِ صالح۔ زٕ چیٖز تھٲیِو یاد۔ اذا كان العمل خاليا عن الرياء ومقيد بالسنة، یوٚت تام نہٕ چٲنۍ تہٕ میٲنۍ عمل آسہِ اخلاصس پٮ۪ٹھ مبنی، یوٚت تام نہٕ چٲنۍ تہٕ میٲنۍ عمل آسہِ مزین سنت مبارکہ کہِ امہِ نوٗرٕ سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ دُنیاہس کُن امہِ موٗجوٗب سوزنہٕ آمٕتۍ، ربیع الاول یِیہِ ژٕ بہٕ دِمو جذبٲتۍ پنُن پان پیش کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ امہِ خٲطرٕ یور سوزنہٕ آمٕتۍ، ربیع الاول یِیہِ ژٕ بہٕ دِمو پنُن پان اُچھلتے کوٗدتے پیش کٔرِتھ۔ یہِ چھَنہٕ محبتٕچ نِشٲنی، یہِ چھَنہٕ اطاعت و فرمانبردٲری ہُنٛد ثبوٗت۔ رسول اللہ صلی اللہ علیہ وسلم چھِ دُنیاہس کُن سوزنہٕ آمٕتۍ امہِ موٗجوٗب، وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا واتقوا الله إن الله شديد العقاب۔ مجموع الفتاواس اندر لیکھن شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ۔ یہِ چھُ وٲحد شخصیت کائناتس منٛز گُزریمٕژ، سلفو منٛز گُزریمٕژ، پننہِ صدی منٛز گُزریمٕژ، ییٚمۍ 500 کھۄتہٕ زیادٕ کِتاب چھِ لیٚچھمٕژ۔ کۭژاہ؟ 500 کھۄتہٕ زیادٕ کِتاب ییٚمۍ لیٚچھمٕژ چھِ۔ شیخ الاسلام علامہ ابن، ییٚمۍ سٕنٛز مجمع الفتاوا 17 جلدن اندر چھِ۔ ییٚمۍ گۄڈٕنیُک درس چھُ دیُتمُت پننہِ زندگی اندر 20 وُہُر عمرِ منٛز۔ کٔژِ وُہرِ عمرِ منٛز؟ یتھ منٛز قاضی القضاة ٲس موجود، یتھ منٛز تمام علماء ٲسۍ موجود۔ ییٚلہِ صرف گۄڈٕنیُک درس دیُت بسم اللہ الرحمن الرحیمس پٮ۪ٹھ شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ علیہ۔ قاضی القضاة گوٚو حیران، علماء گٔے حیران، ییٚلہِ بسم اللہ الرحمن الرحیمس تشریح کٔر کٔمۍ؟ شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ۔ یہِ چھُ مجموع الفتاواہس منٛز لیکھان۔ وٕچھِو صحابہٕ صٲب کِتھ پٲٹھۍ گٔے کامیاب، أسۍ کیٛازِ گٔے خوار تہٕ ذلیل، أسۍ کیٛازِ گٔے ناکام؟ تِم ٲسۍ یِوان 10 آیات ہیٚچھنہِ۔ کٔژ آیات؟ ترٛیٚیِم ؤری چھُ آز یتھ مسجد۔ کٔژِم ؤری چھُ؟ بہٕ زن وَنہٕ کٔتٕر ٹنٛگ کٮ۪ن مُسلمانن، اتھ تُلِو تھوٚد، 10 آیتہٕ چھوا ہیٚچھمٕژ یتھ مسجد منٛز؟ ہیٚچھمٕژ چھا؟ لڑایہِ بغٲر حض، جھگڑٕ بغٲر حض، فتنہٕ بغٲر حض، فساد بغٲر حض۔ مسجد چھِ تیٚلہِ مُکمل ییٚلہِ تُہۍ 10 10 آیتہٕ ییٚتہِ ہیٚچھِو۔ ییٚلہِ تُہۍ صبٲحی تہٕ مسٲیی درسگاہ پنٕنۍ آباد کٔرِو، ییٚلہِ تُہۍ شامن پانہٕ بِہِو درسِ قرآنس منٛز، درسِ حدیثس منٛز۔ 9 ؤری لٔگۍ عبداللہ ابن عمرس پرنس۔ کٔژ ؤری؟ 9 ؤری لٔگۍ عبداللہ ابن عمرس پرنس سورۃ البقرہ۔ کوٗتاہ لٔگِس پرنس؟ سورۃ البقرہ۔ بہٕ چھُس وۄنۍ بُجرس کُن، تُہۍ تہِ چھِو أڑۍ میٲنۍ یار بُجرس کُن۔ تَلہٕ سا بہٕ وَنہٕ ہا کٔتٕر ٹٮ۪نٛگ چہِ جامع اہل حدیث مسجد بلالس منٛز تُلِن اَتھٕ تھوٚد، ییٚمۍ پننہِ زندگی منٛز چھُ درسن پوٚرمُت سورہ بقرہ۔ پوٚرمُت چھا درسن سورہ بقرہ؟ اَسہِ نَے فرصت۔ أسۍ کیازِ گژھان در بدر؟ اکہِ دۄہ أکِس پیٖرس، بیٚیہِ دۄہ بیٚیِس پیٖرس، اکہِ دۄہ أکِس مولویس، بیٚیہِ دۄہ بیٚیِس مولویس، اکہِ دۄہ أکِس جایہِ، بیٚیہِ دۄہ بیٚیِس جایہِ۔ أسۍ چھِ دپان، اسہِ گوٚژھ نمازِ بغٲرٕے گرس میلُن سکوٗن، اسہِ گوٚژھ ذِکرِ بغٲرٕے گرس میلُن سکوٗن، اسہِ گوٚژھ تلاوتہٕ بغٲرٕے گرس میلُن سکوٗن۔ بہٕ گوٚژھُس گژھُن آباد، میٲنِس گرس منٛز گوٚژھ نہٕ آسُن نہ تلاوتٕچ ذمہٕ دٲری، نہ صُبحن سُلہِ وۄتھنٕچ ذمہٕ دٲری، نہ گوٚژھ سبحان اللہ میانہِ ماجہِ پیوٚن پرُن 33 لٹہِ، نہ گوٚژھ الحمدللہ میانہِ کورِ پیوٚن پرُن 33 لٹہِ، نہ گوٚژھ اللہ اکبر 33 یا 34 لٹہِ میانہِ ماجہِ پیوٚن پرُن۔ تٔمِس گوٚو مشربٕے۔ ییٚلہِ فاطمہ ٲس زیادٕ کٲم کران کران تھکاوٹس منٛز یِوان، کتھ منٛز یِوان؟ تھکاوٹس منٛز۔ تٔمۍ تُل پنُن خاوند سۭتۍ۔ ییٚلہِ فتوحات میٖلۍ مُسلمانن، ول سا از گژھو پننِس ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپوس فاطمہ چھِ چکی پھِران پھِران، گرٛٹِنۍ پھِران پھِران، اتھ ٲس گٔمژٕ پوٗنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ اتھن کھٔتۍ مٕتۍ ہتھ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ وۄنۍ دِژوٕ کامیٲبی پروردگار، وۄنۍ دِژوٕ فتح ربِ کائناتن، وۄنۍ دِیِو نوکر، وۄنۍ روٗز نہٕ یہِ چکی پھِرنٕچ ہٮ۪کتھ کٔمِس؟ فاطمہ رضی اللہ عنہا۔ لگہٕ ہا اتھ نسخہٕ دِنس محمد رسول اللہ۔ اللہ اکبر، اللہ اکبر۔ ول سا بہٕ دِمے ژےٚ خٲدِم سۭتۍ، ییٚمہِ سۭتۍ ژےٚ طاقت بخشی ذاتِ پاکہِ حضرت اللہ۔ عام اصطلاحس منٛز ٲسۍ ونان تسبیح فاطمہ، تسبیح۔ فرموو، ژےٚ چھُے نہٕ نوکرٕ سٕنٛز ضروٗرت، ژٕ ٲسۍ زِ تھاوان وِردِ زُبان۔ سبحان اللہ، الحمدللہ، اللہ اکبر۔ کر حض؟ گوٚبرو، یاد آسہِ، مسجد بناون والیو مبارک۔ اکھ گوٚو پرٛٮ۪تھ نمازن پتہٕ کم از کم 10 لٹہِ، 33 لٹہِ یا 100 لٹہِ۔ بیٛاکھ گوٚو شۄنٛگن وقتن ٲسۍ زِ میانہِ گوٚبرا ہٮ۪وان کٲم۔ سبحان اللہ پٔرۍ زِ 33 لٹہِ، الحمدللہ پٔرۍ زِ 33 لٹہِ، 34 لٹہِ پٔرۍ زِ اللہ اکبر، جسمٲنی طاقت دی پروردگار۔ یوٚتام مےٚ چھُ مطالعہ، مےٚ کٔرۍزیو تصحیح اگر کٲنٛسہِ خبر آسہِ۔ اکھ صحابی چھُ آمُت، اکھ صحابی، 1,50,000 یا 1,10,000 صحابہٕ صاحب، امہِ کھۄتہٕ کم زیادٕ۔ یِمو منٛز چھُ اکھ میٲنِس مطالعہس منٛز مےٚ شاگرد، ییٚمۍ ووٚن، مےٚ نہ حض چھُ قرآنِ مجیٖد تگان پرُن یا رسول اللہ صلی اللہ علیہ۔ اگر از پننٮ۪ن بستین منٛز ہٮ۪مو سام، پننٮ۪ن گرن ہٮ۪مو سام، مسجد کمہِ خٲطرٕ چھِ بناونہٕ یِوان؟ قرآن ہیٚچھِو پرُن، قرآنٕچ مہارت کٔرِو حٲصِل، حدیث ہیٚچھِو، غسل ہیٚچھِو، ییٚتہِ ہیٚچھِو آداب، ییٚتہِ ہیٚچھِو اخلاق، ییٚتہِ ہیٚچھِو کردار۔ مسجدِ ہُنٛد نوٗر گژھِ وۄنۍ یتھ سٲرسٕے علاقس گاشراوُن، تیٚلہِ چھُ مسجدِ ہُنٛد مقصد پوٗرٕ گژھان۔ اگر صرف مسجد منٛز پانٛژھ وقت پٔرۍ، تِم تہِ چھِنہٕ أسۍ مسجدن منٛز پران کینٛہہ۔ پران چھا؟ پران چھا؟ کانٛہہ ہیٚکہِ ؤنِتھ زٕ وقت، کانٛہہ ہیٚکہِ ؤنِتھ ترٛےٚ وقت، کانٛہہ ہیٚکہِ ؤنِتھ ژور وقت۔ کمٕے لُکھ آسن کٔتٕر ٹٮ۪نٛگ مسجد منٛز پانٛژھ یا شےٚ نفر، یِم اتھٕ ہیٚکن تھوٚد تُلِتھ، أسۍ چھِ ہٮ۪کان پانٛژھ وقت برابر ادا۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، فرموہکھ، ژٕ ٲسۍ زِ شۄنٛگنہٕ برٛونٛہہ گۄڈٕنیتھ سبحان اللہ پران، الحمدللہ پران، اللہ اکبر پران، جسمٲنی طاقت کری عطا ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚتہِ نہ چھُ موجی پرنہٕ خٲطرٕ تیار، نہ چھُ نیٚچوٕے پرنہٕ خٲطرٕ تیار، نہ چھُ خاوندٕے پرنہٕ خٲطرٕ تیار۔ ییٚتہِ گٔژھ أمِس چھپر پھاڑ کے سوزُن۔ پیٖر پرستی چھِ اوے زیادٕ، مولوی پرستی چھِ اوے زیادٕ۔ بہٕ حض یِمے اور امہِ موٗجوٗب کہِ پانہٕ گٔژھ نہٕ پیٚنۍ أمِس محنتھا کرٕنۍ۔ صحابہٕ صٲبو منٛز چھُ مےٚ أکۍ سُنٛد پوٚرمُت، ییٚمۍ عرض کوٚر، بہٕ چھُس قرآن پرنہٕ نِش عٲجِز۔ یوٚتام بہٕ وۄنۍ قرآن ہیٚچھِ، توٚتام وَن مےٚ بہٕ کیٛاہ پرٕ نٮ۪مازِ منٛز؟ مےٚ چھُنہٕ تگان سورہ فاتحہ تہٕ زمہٕ سور پرُن۔ اگر آز یہِ نسخہٕ آسہِ بٲگراوُن مےٚ یا ژےٚ آسی بٲگراوُن یہِ نسخہٕ، مےٚ چھُ باسان 70% سانہِ ماجہِ، 60% سانہِ ماجہِ چھِ تِم یِمن مےٚ یہِ نسخہٕ چھُ دیُن۔ دیُن چھُکھا؟ یِمن نہٕ سورہ فاتحہ چھُ تگان پرُن کینٛہہ، یِمن نہٕ زنہِ سوٗر چھُ تگان پرُن کینٛہہ۔ صحابہٕ صٲبو منٛز چھُ مےٚ أکۍ سُنٛد گوٚمُت نظرِ، یُس آو تہٕ عرض کوٚرُن، بہٕ چھُس قرآن پرنہٕ نِش عٲجِز، یوٚتام بہٕ قرآن ہیٚچھِ، مےٚ وَن تہٕ بہٕ کیٛاہ پرٕ نٮ۪مازن منٛز؟ فرمووُکھ، ژٕ ٲسۍ پران سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا۔ یاد تھٲیِو، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ، الا باللہ۔ مگر از ییٚلہِ أسۍ نظر دِمو، از چھِ أسۍ قرآن مجید کہِ نوٗرٕ نِش محروٗم، حدیث مبارکہٕ کہِ نوٗرٕ نِش محروٗم، ایمان کہِ معنی نِش محروٗم، نمازِ ہٕنٛدِ معنی نِش محروٗم، نمازِ ہٕنٛدِ روح نِش محروٗم۔ سانٮ۪ن گرن اندر چھِ اوے حالات بد سے بدتر گژھان۔ تتہِ کوٚرُکھ سوال، نیران نیران ونہو بہٕ، تتہِ کوٚرُکھ سوال مسلم کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم مجلس منٛز۔ فرمووُکھ، بہٕ کرہو تۄہہِ کینٛہہ سوال، میانٮ۪ن سوالاتن دِیِو جواب۔ وۄنۍ جواب دِنہٕ وول کُس اوس تہٕ سوال کیٛاہ اوس؟ گۄڈٕنیُک سوال اوس، من اصبح منکم صائما۔ مےٚ کُن تھٲیزیو توجہ گوٚبرۍ۔ فرمووُکھ، کُس چھُ آز سُہ ییٚمۍ صُبحن کوٚر نفلی روزس منٛز پنُن پان پیش؟ فرض روزٕ نہٕ کینٛہہ، کُس روزٕ؟ قال ابو بکر انا۔ ابو بکر گوٚو کھڑا، دوٚپُن، مےٚ چھُ تھوٚومُت آز تہِ نفلی روزٕ۔ گۄڈٕنیُک سوال۔ دوٚیِم سوال۔ قال فمن تبع منکم الیوم جنازہ۔ کُس چھُ سُہ ییٚمۍ از کٲنٛسہِ ہٕنٛدِس جنازس منٛز کٔر اتباع، یعنی جنازٕ پوٚرُن کٲنٛسہِ؟ قال ابو بکر انا۔ ابو بکر گوٚو کھڑا، دوٚپُن، مےٚ چھُ جنازٕ تہِ پوٚرمُت از۔ قال فمن اطعم منکم الیوم مسکینا۔ کُس چھُ تۄہہِ منٛز سُہ ییٚمۍ از اکھ مسکیٖن چھُ کھیومُت؟ قال ابو بکر انا۔ ابو بکر گوٚو کھڑا، دوٚپُن، مےٚ چھُ مسکیٖن تہِ کھیومُت۔ کٔژ سوال گٔے؟ ژوٗرِم تہِ بوٗزِو۔ فمن عاد منکم الیوم مریضا۔ کُس چھُ تۄہہِ منٛز سُہ ییٚمۍ از بٮ۪مارس چھِ خبر؟ قال ابو بکر انا۔ ابو بکر گوٚو کھڑا، دوٚپُن، مےٚ چھِ یِم ژوروے کامہِ کَرِمَژٕ یا رسول اللہ۔ کیٛاہ فرمووُکھ؟ راوی فرماوان، قال فقال رسول الله صلى الله عليه وسلم، ما اجتمعنا في امرئ دخل الجنة۔ ییٚمِس صاحب سٕنٛدِس نامہ اعمالس منٛز اَکے دۄہ ییٖژاہ عملہٕ گٔے جمع، جنت دِیَس ذاتِ پاکہِ حضرت اللہ۔ چھا سٲنِس سماجس منٛز کردار؟ چھا؟ چھا أسۍ؟ أسۍ چھِنہٕ فرضن رٲچھ ہٮ۪کان کٔرِتھ تہٕ نفلن چھنہٕ کتھٕے۔ من عمل صالحا من ذکر او انثى، یُس تۄہہِ مردو منٛز عمل کرِ ایمان آسنہٕ کِس حالتس منٛز، یُس تۄہہِ زنیو منٛز ایمان حالتس منٛز عمل کرِ، عمل صالح، فلنحیینہم حیاتا طیبہ، زندگی ہٕنٛز مٹھاس کرٮ۪س عطا، زندگی ہُنٛد سکوٗن کرٮ۪س عطا، زندگی ہُنٛد خیر کرٮ۪س عطا، زندگی ہٕنٛز بلٲیی کرٮ۪س عطا، زندگی ہُنٛد امن کرٮ۪س عطا، زندگی ہُنٛد راز کرٮ۪س عطا، زندگی ہُنٛد لطف کرٮ۪س عطا، زندگی ہُنٛد خیر و بلٲیی کرٮ۪س عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یی چھُ مسجد بناونُک مقصد۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ سانٮ۪ن کبیر و صغیر گۄناہن کٔرِن مغفرت، سانٮ۪ن عیبن کٔرِن پردٕ پوشی، سٲنۍ ہم تہٕ غم کٔرِن دوٗر، سٲنۍ پریشٲنی کٔرِن دوٗر۔ پروردگارا، سانٮ۪ن گرن ہاو امنُک بہار، سکوٗنُک بہار، سانٮ۪ن گرن ہاو اعمال صالحاتن ہُنٛد بہار۔ پروردگارا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا۔ پروردگارا، ییٚمہِ گامہٕ کٮ۪ن مومنن تہٕ مومناتن مغفرت۔ 3000 رۄپیہِ چھِ حاجرہ بانو، پروردگارا قبر کرُس پر نور، لحد کرُس پر نور۔ والدہ محمد امین میر 200 رۄپیہِ دعایہِ مغفرت، پروردگارا لرِ لرِ کرُس جنت عطا۔ باقی مومناتن سان، باقی مومنن سان۔ دعایہِ شفا خٲطرٕ چھُ 10,000 رۄپیہِ ثناء اللہ میر صٲب، پروردگارا کرُس أنٛدرِمٮ۪ن مرضن أنٛدری شفا۔ نثار احمد میر صٲب۔ صٲب، پروردگارا کرُس شفائے کاملہ عطا، کرُس شفائے عاجلہ عطا۔ 10,000 رۄپیہِ چھِ زوجِ عبدالخالق میٖر دعائے شفا، پروردگارا أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ 500 رۄپیہِ غلام محمد تُرے، والد اعجاز صٲب، پروردگارا أمِس تہِ کر رٕژر تہٕ خیر تہٕ شفا کرُس عطا۔ پروردگارا مرحل کرُس سہل تہٕ آسان۔ باقی تمام مومنن تہٕ مومناتن سان۔ 500 رۄپیہِ چھِ جلال الدین بٹ دعائے شفا خٲطرٕ، پروردگارا أمِس بیمارس تہِ شفا۔ 1,000 رۄپیہِ چھِ نصرت اختر شفا خٲطرٕ، پروردگارا أمِس سانہِ ہمشیرس تہِ کر شفائے کاملہ عطا، شفائے عاجلہ کرُس عطا۔ 5,000 رۄپیہِ چھِ ارم جان، پروردگارا أمِس تہِ کر شفائے کاملہ، شفائے عاجلہ عطا۔ صدر یونٹ نثار احمد میٖر تہٕ والدہ نثار احمد میٖر، یِمن سارنٕے بیمارن سان، یِہُنٛد نہٕ اَسہِ ناو چھُ معلوم، تِمن سارنٕے کر شفائے کاملہ تہٕ شفائے عاجلہ عطا۔ پروردگارا یِم گوٚبرۍ اَسہِ بے روزگار چھِ، یِمن کر رُت روزگار عطا۔ اس وقت مسجد کا قرضہ 2,50,000، یِمن چھِ 2.5 لچھ رۄپیہِ وُنیُک تامتھ قرضہٕ روٗدمٕتۍ باقٕے۔ أسۍ تہِ کرو پننہِ طریٖقہٕ، ییٚمِس یہِ آسہِ، ضروٗری چھُنہٕ سارنٕے، ییٚمِس یہِ آسہِ، کانٛہہ 500، کانٛہہ 1,000، ییٚمِس یہِ آسہِ، کٲنٛسہِ آسہِ 5,000 طاقت، کٲنٛسہِ آسہِ 10,000 طاقت۔ اجتماع چھِنہٕ أسۍ اَمہِ موٗجوٗب کران تاکہِ أسۍ گژھو کُنہِ جایہِ تنگ کرٕنۍ پننٮ۪ن سامعیٖنن، نہ، بلکہِ چھِ أسۍ خوشی سان یُس زن اتھ سلسلس اندر یژھِ معاونت کرُن پننہِ دِل چہِ گہرٲیی سان، تٔمِس چھِ أسۍ گُزٲرِش کران سُہ کرِ یتھ سلسلس اندر معاونت۔ اللہ تعالیٰ ہن آسہِ واریاہن یٲری کٔرمٕژ۔ أزۍ تھٲیِو وعدٕ کٔرِتھ، بہٕ دِمہٕ 1,000 رۄپیہِ، 500 رۄپیہِ۔ تُہۍ وٕچھِو کہِ بہٕ اوسُس أدی حدیث مبارک پران، فرماوان ٲسۍ، "حصنوا اموالکم، حصنوا اموالکم باداء الزکوٰۃ"، پننِس مال و جائیدادس کٔرِو رٲچھ زکوٰۃ ادا کرنس سۭتۍ۔ "حصنوا اموالکم باداء الزکوٰۃ"، پننِس مال و جائیدادس کٔرِو رٲچھ کمہِ سۭتۍ؟ زکوٰۃ ادا کرنس سۭتۍ۔ پتہٕ ٲس سۭتۍ تٔمۍ اوٚنمُت بیٛاکھ حصہٕ حدیث مبارکُک، "وداووا مرضاکم بالصدقہ"، پننٮ۪ن بٮ۪مارٮ۪ن ژھٲنٛڈِو دوا اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز صدقہٕ تہٕ خیرات کرنس سۭتۍ۔ صدقہٕ خیرات کٔرِو، کٔرِو مسجدن مدد، کٔرِو مدرسن مدد، کٔرِو مستحقن مدد، کٔرِو پنُن بیت المال آباد، کٔرِو پننہِ یہِ مسجد آباد۔ أزۍ تھٲیِو وعدٕ کٔرِتھ 10,000 رۄپیہِ، 5,000 رۄپیہِ، 4,000 رۄپیہِ۔ رب العالمین کاسِوٕ غم تہٕ پریشٲنی، رب العالمین کٔرنو دین دُنیا آباد۔ یِم حاجات ہٮ۪تھ چھِ أسۍ اورٕ آمٕتۍ، بہٕ ہٮ۪کہٕ تِم حاجات کٔرِن روا۔ رب العالمین کٔرِن یتھ علاقس سپدِل آباد، یتھ گامس سپدِل آباد، یتھ مجلس سپدِل آباد۔ پروردگار کٔرنو تۄہہِ تہِ ہمو نِش آزاد، غمو نِش آزاد۔ پروردگار کٔرنو گرن ہُنٛد سکوٗن عطا، گرن ہٕنٛز مٹھاس عطا، خیر و بلٲیی کٔرنو عطا۔ رب العالمین دِنو آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ اولادن ہٕنٛدِ ذٔریعہٕ ہٲونو اللہ تعالیٰ رٕژرُک بہار، اولادن ہٕنٛدِ ذٔریعہٕ شہلٲیِن سانہِ چشمہٕ پروردگار۔ تِمن کٔرِن اللہ تعالیٰ حیہُک لباس عطا، شرمدٲری ہُنٛد لباس عطا۔ سانٮ۪ن کورٮ۪ن کٔرِن پردٕ پوشی، سانٮ۪ن گوٚبرن کٔرِن پردٕ پوشی، سانٮ۪ن زِٹھٮ۪ن تہٕ کٲنٛسن کٔرِن پردٕ پوشی، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کٔرِن پردٕ پوشی۔ اے عرش والہِ، یِم اَسہِ دٲنِستہٕ گۄناہ گٔمٕتۍ، یِم اَسہِ دٲنِستہٕ گۄناہ گٔمٕتۍ، تِمن کر مغفرت۔ یِم نادٲنِستہٕ گۄناہ گٔمٕتۍ، تِمن کٔرِن مغفرت۔ زٕ ژور لڑکہٕ وۄتھن تھوٚد، یہِ کینٛژھا تۄہہِ توفیٖق آسہِ، کٲنٛسہِ 500، کٲنٛسہِ 1,000، کٲنٛسہِ 2,000، ییٚمِس یہِ طاقت آسہِ، سٲری کرن یتھ اندر شمولیت۔ رب العالمین کروٕ پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر کروٕ رب کائنات جاے۔ رب العالمین کٔرِن سانٮ۪ن شعوٗری گۄناہن تہِ، سانٮ۪ن لاشعوٗری گۄناہن تہِ مغفرت۔ رب العالمین کٔرنو یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہ آباد، باقی مساجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہ آباد۔ رب العالمین کٔرنو ییٚمیُک فیض دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ رب العالمین کٔرنو دُنیاہس اندر تہِ مٲلِس ماجہِ عزت عطا، اولادن عزت عطا، گرِکٮ۪ن عزت عطا۔ رب العالمین کٔرنو تۄہہِ تہِ دُنیاہس منٛز وقار تہٕ مقام عطا، اسہِ تہِ دُنیاہس اندر وقار تہٕ مقام عطا، تۄہہِ تہِ قبرِ ہٕنٛدِ تنگی تہٕ تاریکی نِش نجات، اسہِ تہِ قبرِ ہٕنٛدِ تنگی تہٕ تاریکی نِش نجات۔ رب العالمین کٔرنو تۄہہِ تہِ جنت الفردوسس اندر جاے، اسہِ تہِ جنت الفردوسس اندر جاے۔ یِم بُزرگ مےٚ سۭتۍ، یِم نوجوان مےٚ سۭتۍ، یِم اطراف اکنافو پٮ۪ٹھ سٲنۍ ذمہ دار آمٕتۍ، سٲنۍ حسین و جمیل چہرٕ آمٕتۍ، اللہ تعالیٰ کٔرنو تُہۍ عزت و وقارس اندر جاے، کامیابی تہٕ کامرٲنی اندر کٔرنو جاے۔ سارنٕے مسلمانن کٔرِن اللہ تعالیٰ یتھ دُنیاہس اندر تہِ کامیاب تہٕ آخرتس اندر تہِ کامیاب۔ رب العالمین کٔرِن طالب علمن تہِ کامیاب، طالباتن تہِ کامیاب، یِم بے روزگار تِمن کٔرِن حلال روزی عطا۔ محمد امین میٖر صٲب دپان، بہٕ پرٕ بانگ تہٕ یِم دِن 2,000 رۄپیہِ مسجد شریفس۔ رب کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ تۄہہِ سارنٕے مسلمانن سان رب العالمین کٔرنو یتھ دُنیاہس اندر تہِ تۄہہِ عزت و وقار عطا، آخرتس اندر تہِ عزت و وقار۔ رب العالمین کٔرِن سارنٕے مسلمانن۔ اچھا۔ پرویز احمد راہ، تِمن چھُ اکھ پنُن عزیز تہٕ شفیق نٮ۪بر بغرض علاج۔ ربس منگو پروردگارا کر أمِس بیمارس تہِ شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُس عطا۔ یِم ییٚتہِ وادی اندر بیمار تِمن سان، یِم بغرض علاج آوُٹ آف سٹیشن تِمن تہِ کٔرِن شفایہِ کاملہ تہٕ شفایہِ عاجلہ۔ رب کٔرِن سانٮ۪ن تمام مومنن تہٕ مومناتن مغفرت، یِم زانہوکھ تِمن مغفرت، یِم نہٕ زانہوکھ تِمن مغفرت، یِم بے اولاد گُزریمٕتۍ تِمن کٔرِن مغفرت، بے اولادن کٔرِن اولاد صالح عطا، بے اولادن کٔرِن اولاد صالح عطا۔ اَسہِ چھِنہٕ سوٗزمٕتۍ تِمن بنن نیک تہٕ پرہیزگار۔